اگر جے کے بینک کرِ اعلان، تتھ چھُ اسہِ پژھ، یِم دِن کیٛاہ کٔرِتھ؟ ڈبل کٔرِتھ۔ مگر رۄب دپان، بہٕ دِمے دۄگنہٕ کٔرِتھ، ژٕ ان تہٕ 1 رۄپے۔ اتھ کرے 10 در دنیا، 1000 در آخرت۔ مگر کٔمِس چھِ پژھ تہٕ کینٛہہ؟ دپان، نہ حض، ولہٕ حض، پوٚزُے چھُ، مگر فی الحال چھِ نۄمے 10 رۄپیہِ چندس۔ فی الحال گٔے نۄمنٕے رٲچھ کرٕنۍ، تتیُک وٕچھو تتے پتہٕ۔ یہِ چھُ ژےٚ تہٕ مےٚ یقیٖن، یہِ چھُ ژےٚ تہٕ مےٚ اتھ معاملس اندر ایمان۔ بہٕ اوسُس راتھ تہِ ونان أکِس جایہِ، وۄنۍ گژھِ یہِ تیزٕے۔ أسۍ چھِ اکثر دپان، نہ حض، مُسلمانن کیٛاہ گوٚو؟ أسۍ حض چھِ مُسلمان کٔرِکھ کمزور، مُسلمانن گٔے کمزوری، ناتوٲنی۔ مگر مےٚ وَن تہٕ، اَسہِ ہے کوٚرمُت اسلام پننِس گرس اندر چھُ دوٚیمِس درجس۔ اَسہِ چھُنہ اسلام پننیو اتھو دوٚیمِس درجس۔ گۄڈٕنیُک درجہٕ کٔمِس چھُکھ ژٕ دِوان؟ تَلہٕ سا مےٚ دِ نظر۔ اولاد چھُے ژےٚ گرِ۔ گۄڈٕنیُک درجہٕ کتھ؟ تَلہٕ سا دَپُس، یہِ چھُے قٲبِل بچہِ، یہِ ترٛاوُن دارالعلوم، ترٛاوِ ہا نا؟ گۄڈٕنیُک درجہٕ گوٚو ڈاکٹری۔ نیٖٹس گوٚو فیلٕے، توٚر نہٕ کینٛہہ۔ وَلہٕ حض، تیٚلہِ وٕچھو JEE دِیہِ، اگر توٚر۔ اگر نہٕ اَتہِ تہِ توٚر کِہیٖنۍ، تیٚلہِ دَپوس، وۄنۍ بَناوُن تیٚلہِ ریڈیولوجسٹ بَناوُن، ہاں، فلٲنۍ چیٖز بَناوُن، فلٲنۍ چیٖز بَناوُن۔ کَروس اَتھ پٮ۪ٹھ محنت۔ ٲٹھمہِ گوٚو فیل، ٲٹھمہِ گوٚو، دِیُن درسگاہَس منٛز دٲرِتھ، یہِ پَرِ اَتے، یہِ پَرِ، یہِ تہِ سُدھریو نہٕ کینٛہہ، دوٚیِم درجہٕ دیُتمُت اِسلامَس۔ كما قال عليه الصلاة والسلام: رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم آنس وحشتنا في قبورنا. اللهم أعتق رقابنا ورقاب آبائنا ورقاب أمهاتنا ورقاب إخواننا من النار. اللهم اشفنا فإنك خير الشافين. اللهم ارحمنا فإنك خير الراحمين. اللهم احفظنا يا حفيظ يا فياض من جميع البلايا والأمراض. ربنا آتنا خير الدنيا وخير يوم الآخرة واصرف عنا جميع شر الدنيا وشر يوم الآخرة. اللهم أصلح شباب المسلمين. اللهم أصلح نساء المسلمين. رب ارحمهما كما ربيانا صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات. إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. آسمانس تل زمینس پٮ۪ٹھ مسلمان غٲب گوٚو۔ آسمانس تل زمینس پٮ۪ٹھ مسلمان غٲب گوٚو۔ اکھ مشعل بردار مومن تہٕ مہربان غٲب گوٚو۔ اکھ مشعل بردار مومن تہٕ مہربان غٲب گوٚو۔ مسجدن کٔر زیب زینت، رنگ برنگ ممبر ژۄپارۍ۔ مسجدن کٔر زیب و زینت، رنگ برنگ ممبر ژۄپارۍ۔ پوٚز جبیٖنو پٮ۪ٹھ نمازن ہُنٛد سُہ نشان غٲب گوٚو۔ پوٚز جبیٖنو پٮ۪ٹھ نمازن ہُنٛد سُہ نشان غٲب گوٚو۔ قبر محشر جنت و جہنم تصور آخرت۔ قبر محشر جنت و جہنم تصور آخرت۔ یِم چھِ از افسان باسان، یِہُنٛد ایمان غٲب گوٚو۔ یِم چھِ از افسان باسان، یِہُنٛد ایمان غٲب گوٚو۔ واجب الاحترام صدر جمعیت اہل حدیث ضلع اسلام آباد، ذمہ داران جمعیت اہل حدیث ضلع اسلام آباد و تحصیل بجبہارہ، علماء کرام، استاد محترم، محترم مکرم عبدالمتین المدنی حفظہ اللہ، معزز سامعین کرام، ابتدا اندر سٲری تعریف، تمہیدات، بزرگی، برتری خالق کائناتس حق۔ لا تعداد درود و سلام، ان گنت درود و رحمت کائنات کِس رہبر اعظم، مرشد اعظم جناب نبی برحق صلی اللہ علیہ وسلم۔ حمد و ثنا تہٕ درود سلام پتہٕ، تُہۍ سٲری چھِ زانان، یہِ چھِ مسجد شریفس مینار پوشی کرٕنۍ، تاج پوشی کرٕنۍ۔ اور اللہ تعالیٰ چھُ یِمن کامٮ۪ن سادنس اندر واریاہ زیادٕ معاون و مددگار بنان تِمن، یِم خٲرچن کامٮ۪ن اندر اکھ أکِس سادن وٲلۍ بنان۔ تعاونوا علی البر والتقوی، یِمن تقویچن کامٮ۪ن اندر، نیکی ہٕنٛزن کامٮ۪ن اندر چھُ اکھ أکِس سادُن، نصِ قرآن سۭتۍ ثٲبت۔ بہرحال، مومنس چھُ بوٚڑ چیٖز قرآن مجیدٕچ دلائل۔ مومن سُنٛد جذبات اُبارنہٕ خٲطرٕ چھُ قرآن مجید کٲفی۔ أمۍ سٕنٛدِ خٲطرٕ چھُ احادیث رسول اللہ صلی اللہ علیہ وسلم بوزنہٕ پتن پنُن چندٕ یلہٕ تراوُن واریاہ زیادٕ اتھ معاملس اندر کٲفی و شٲفی۔ بہرحال، اگر نہٕ کائناتس اندر ییٚمہِ دیٖنہٕ خٲطرٕ صحابۃ الکبار رضوان اللہ تعالیٰ علیہم اجمعین پنُن مال وِزِ وِزِ خرٕچ بنے کرن وٲلۍ، تیٚلہِ آسہِ ہا نہٕ اسلام یوٗت زیادٕ پھٔہلیومُت، تیٚلہِ آسہِ ہا نہٕ دعوت ژےٚ تہٕ مےٚ تانۍ وٲژمٕژ۔ اگر نہٕ تِم صحابۃ الکبار قلمے، سخنے، درہمے ہر معاملس اندر پیش پیش روزان محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسلمان نوجوانو، بزرگو، تۄہہِ چھُ بوٗزمُت واریاہ زیادٕ، بہٕ کرٕ اشارٕ یوت، فاروق اعظم کرن بیان رضی اللہ تعالیٰ عنہ، دپان، امرنا رسول اللہ صلی اللہ علیہ وسلم یوما، اکہِ دۄہ کوٚر حکم اسہِ کائناتٕکۍ امام صلی اللہ علیہ وسلمن، ان نتصدق، تُہۍ بٔنِو صدقہٕ کرن وٲلۍ، تُہۍ بٔنِو خرچاون وٲلۍ، تُہۍ بٔنِو دِنہٕ وٲلۍ۔ دیٖنس چھِ ضروٗرت، اسلامس چھِ ضروٗرت، تُہۍ بٔنِو پنُن مال انن وٲلۍ۔ اور مےٚ کوٚر پننہِ جایہِ ارادٕ، فوافق ذلك مالا عندي، امہِ دۄہ اوس واریاہ زیادٕ مال مےٚ نِش، امہِ دۄہ اوس واریاہ زیادٕ دولت مےٚ نِش۔ فقلت اليوم اسبق ابا بکر، از نِمہٕ بہٕ سبقت، از گژھٕ بہٕ برونٛٹھ، از نِمہٕ بہٕ اتھ معاملس اندر پوزیشن زیٖنِتھ، از پکہٕ بہٕ برونٛٹھ۔ ابا بکر صدیق رضی اللہ تعالیٰ عنہس۔ تِمن ٲس مان مان خرچاونس اندر، اسہِ چھِ مان مان رٹنس اندر، اسہِ چھِ مان مان کماونس اندر، اسہِ چھِ مان مان بلڈنگ پنٕنۍ ہیوٚر کرنس اندر، اسہِ چھِ مان مان پنٕنۍ گٲڑۍ بدلاونس اندر، اسہِ چھِ مان مان پنُن چندٕ برنس اندر، اسہِ چھِ مان مان دُنیٲیی طور اکھ اکھ بِچھاڑنس اندر، ہمساے ہمسایس بِچھاڑن، ہاں، رشتہٕ دار رشتہٕ دارس بِچھاڑن، پتھ تراون، دوست دوستس پتھ تراون۔ مگر یِم ٲسۍ پتھ تراونہٕ خٲطرٕ کوٗشش کران، مگر خرچاونس اندر، پننُے دولت دِنس اندر۔ از تراون پتھ ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ اور ییٚلہِ مےٚ یہِ سوٗنٛچ، فجئت بنصف مالی، بہٕ آوُس پنُن نصف مال ہٮ۪تھ در خدمت رسول اللہ صلی اللہ علیہ۔ فقال رسول الله صلى الله عليه وسلم: ما أبقيت لأهلك؟ اے میانہِ یارا، وۄنۍ کیٛاہ تھوٚوُتھ پننہِ عیال خٲطرٕ؟ کیٛاہ گوٚوُکھ پننہِ اہل و عیال خٲطرٕ پتھ کُن تراوان میانہِ یارا؟ مےٚ کوٚر بیان، قلت مثله یا رسول اللہ، یہِ یور اوٚنُم اتھ برابر ترٛووُم پننِس گرس اندر یا رسول اللہ صلی اللہ علیہ۔ خوشی آسٮ۪س گٔمٕژ۔ دوٚپُن، نٮ۪صٕب اوٚنُم، خۄش گوٚو محمد رسول اللہ، مگر وُنہِ چھُ پتھٕے ابا بکر صدیق رضی اللہ تعالیٰ۔ واریاہن آسہِ یتھ مجلسہِ اندر تہِ ارادٕ، انشاءاللہ، بٕے کھالہٕ مینار، میونُے گژھِ برونٛٹھ آز، میونُے گژھِ سر آز۔ اتھ چھُنہٕ پرواے رۄبس نزدیٖک کینٛہہ، ژٕ بنکھ امہِ خٲطرٕ یہِ ونن وول، بٕے گوٚژھُس برونٛٹھ گژھُن۔ اتھ چھُنہٕ معاملہٕ کینٛہہ، اتھ چھُے ژےٚ ثواب عند اللہ۔ ییٚلہِ ژےٚ پننہِ جایہِ خیال آسی، مےٚ ما لیکھ ریاکٲری اندر پروردگار، بہٕ تھاو پننہِ جایہِ خیال، مینار لاگہٕ بٕے مسجد، بٕے کھالہٕ ہیوٚر یہِ، بٕے دِمہٕ امہِ خٲطرٕ 1 لچھ رۄپیہِ، بٕے دِمہٕ امہِ خٲطرٕ 50,000، بٕے دِمہٕ 20,000، بٕے دِمہٕ 10,000۔ اتھ چھُے ژےٚ اجر انشاءاللہ۔ یی چانہِ عملہِ سۭتۍ لگن اتھ پتہٕ پتہٕ۔ بیٛاکھ دپ بہٕ دِمہٕ 20، بیٛاکھ دپ بہٕ دِمہٕ 30۔ ہاں؟ مگر ییٚمۍ ابتدا کوٚر، أمِس چھُ اجر و ثواب برابر تتھ، ییٚمیُک اتھ معاملس أمۍ ارادٕ چھُ۔ أمِس یِیہِ مٔزوٗرۍ ذاتِ ذوالجلال حضرت اللہ۔ یہِ ابا بکر روٗد نہٕ رضی اللہ تعالیٰ عنہ امہِ ساتہٕ یوت برونٛٹھ کینٛہہ۔ ییٚلہِ مسجد نبویس سنگِ بُنیاد ترٛووُکھ، امہِ ساتہٕ روٗز برونٛٹھ ابا بکر صدیق رضی اللہ تعالیٰ۔ مسجد نبی بٔڑ ٲس نہٕ کینٛہہ، مسجد نبیس اوس نہٕ واریاہس کالس کِہیٖنۍ پش پٮ۪ٹھٕ۔ اتہِ ٲسۍ کھٔزٕر دٮ۪لن ہٕنٛدۍ پٮ۪ٹھٕ چھتس ترٲیِتھ، کھٔزٕر دٮ۪لن ہٕنٛدۍ تِم پنہٕ ؤتھٕر ترٲیِتھ، دٮ۪ل ترٲیِتھ۔ ییٚلہِ روٗد اوس پٮ۪وان، پتہٕ ییٚلہِ سجدِ مبارکس خٲطرٕ ٲسۍ سرِ مبارک جُکاوان، جبیٖنِ مبارکس ٲس رب لاران محمد رسول اللہ صلی اللہ علیہ۔ مگر ابا بکر، ژےٚ ترٲوُتھ سنگِ بُنیاد، قیامتہٕ کِس صُبحس تام یِم نماز پرن وٲلۍ، تِمن پنُن اجر برابر۔ کوٗتاہ ثواب چھُ؟ 1000 نمازن ہُنٛد ثواب۔ أکِس نمازِ پرنس مےٚ مُسلمانس، بیٚیِس مُسلمانس، ییٚژھِ تن اَسہِ سارنٕے پروردگار مسجد نبویس اندر نماز پرٕنۍ، حرمس اندر نماز پرٕنۍ، ییٚژھِ تن پروردگار، یہِ چھُ بوٚڑ اجر۔ أکِس نمازِ چھُ 1 لچھ ثواب حرمس اندر۔ ہاں؟ یہِ کٔمِس یژھِ پروردگار، پتہٕ پرِ حرمس اندر نماز، پتہٕ چھُ 1 لچھ زینان أکسٕے نمازِ۔ مگر یِم نماز پرن مسجد نبویس اندر ابا بکر، تِمن پنُن ثواب اجر، مگر تتھ برابر اجر چٲنِس نامہ اعمالس۔ از کۭتیاہ پرن نماز تتہِ؟ تمہِ دۄہ ٲسۍ پران کٔژتانۍ زٔنۍ، 100 نفر، مگر از چھِ پران 28 لچھ ایٹ اے ٹایم۔ از چھِ پران 28 لچھ ایٹ اے ٹایم۔ از گژھِ مسجد پش تہِ برابر۔ وۄنۍ پرن پٔتمِس پورس تہِ نماز، وۄنۍ پرن بٔنمِس پورس تہِ نماز۔ اجر و ثواب تٔمِس یُس پشہِ خٲطرٕ گۄڈٕنیتھ اعلان کرِ، بہٕ دِمہٕ 10,000 رۄپیہِ۔ تَلہٕ سا کُس دپان تۄہہِ اندر؟ کوٗتاہ؟ 10,000 رۄپیہِ۔ الحمدللہ رب العالمین۔ گوٚو سٹارٹ، گوٚو ابتدا۔ أمِس لیکھِ نامہ اعمالس تمامن ہُنٛد اجر انشاءاللہ، تِمن اجر برابر۔ دوٚیِم کُس دپان بہٕ دِمہٕ 10,000، 20,000، 15,000، 50,000، ییٚمِس یوٗتاہ طاقت۔ اللہ تعالیٰ کرٮ۪س دیٖن و دُنیا آباد۔ ہاں، از چھُ 28 لچھ پران نماز مسجد نبویس اندر، مگر ابتدا گوٚو کران ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ فاروق اعظم کران بیان، وأتى أبو بكر رضي الله تعالى عنه بكل ما عنده۔ تہِ سورُے ہٮ۪تھ یہِ تٔمِس اوس، تہِ سورُے ہٮ۪تھ آو۔ اما منظر کیٛاہ آسہِ ہا ییٚلہِ سورُے آسہِ اوٚنمُت ابا بکر صدیق رضی اللہ تعالیٰ عنہ؟ فقال له رسول الله صلى الله عليه وسلم: ما أبقيت لأهلك؟ اے ابا بکر، کیٛاہ تھوٚوُتھ پننہِ اہلہٕ خٲطرٕ؟ أبقيت لهم الله ورسوله۔ مےٚ حض تھوٚو رۄب سُنٛد محبت، مےٚ حض تھوٚو محبت تُہُنٛد یا رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ حض تھوٚو تُہُنٛد محبت، رۄب سُنٛد محبت پننِس گرس اندر یا رسول اللہ۔ فاروق اعظم کرن بیان، مےٚ کوٚر بیان پننہِ جایہِ، لا أسابقك إلى شيء أبدا۔ ژٕ نا لبکھ زانٛہہ تہِ سبقت، ژٕ نا نیرکھ زانٛہہ تہِ برونٛٹھ ابا بکر صدیق رضی اللہ تعالیٰ۔ یہِ ٲس عظمت، یہِ اوس مقام، یہِ اوس مرتبہٕ، یہِ ٲس بلندی۔ تٔمِس ماجہِ ییٚلہِ نہٕ کِہیٖنۍ اوس، ہاں، تٔمِس ماجہِ ییٚلہِ نہٕ کِہیٖنۍ اوس، ییٚتہِ چھِنہ واریاہ ماجہِ حسن پوٗرِس اندر۔ اوترٕ اوس کتہِ تامَتھ، شاید اوس پہلہِ اجتماع، پہلہِ کِس اجتماعس منٛز کریو شاید الطاف صٲبن بیان، أکِس ماجہِ ٲسۍ 71,000 مہرس اندر۔ 71,000 اوس مہرس اندر آمُت، تٔمۍ کوٚر 71,000 مسجد پیش۔ دوٚپُن، مےٚ چھِ 71,000، یہِ گوٚو سورُے مسجد شریفسٕے۔ مےٚ چھُنہٕ وۄنۍ پانس ضروٗرت، کیازِ مےٚ چھُ قۭمتی جنت اگر دِیَم پروردگار، مےٚ چھُنہٕ قۭمتی پگاہ آسہِ اتھ معاملس اندر پرٛژھگار مےٚ سۄنس متعلق در دربارِ حضرت اللہ۔ واجہِ کۭژاہ، ہاں؟ واجہِ کۭژاہ، ہار کۭتیاہ، دوٗر کۭتیاہ، اتھ چھُ حساب دیُن۔ مگر ولہٕ اَن حض، از چھُ یہِ مینار چٲنِس انتظارس میٲنۍ موج، از چھُ یہِ مینار انتظارس میٲنۍ ہمشیرہ، از چھُ انتظارس حسن پور کہِ میٲنۍ موجہِ، میٲنۍ بیٚنہِ چٲنِس اتھ سۄنہٕ وسس انتظارس۔ ولہٕ اَن، خرچاو حض اللہ تعالیٰ سٕنٛدِ وتہِ اندر، أکِس جوڑس دِیہِ 10 جوڑ پروردگار انشاءاللہ۔ چانٮ۪ن کورٮ۪ن کرِ آباد پروردگار، چانٮ۪ن اولادن کرِ آباد پروردگار۔ مگر ژٕ کر از معاونت، ژٕ کر از سودا بذات ذوالجلال حضرت اللہ۔ تن کوٚرُتھ دُنیٲیی سودا، مگر از کر رۄبس سۭتۍ سودا۔ تِم ٲسۍ سودا کرن وٲلۍ۔ تتہِ ییٚلہِ موج یہِ بوٗز، دوٚپُن، اسلامس چھِ ضروٗرت، مےٚ چھُنہٕ کِہیٖنۍ، بہٕ کیٛاہ دِمہٕ؟ أمۍ لیٚچھ خط فاروق اعظم رضی اللہ تعالیٰ، اتہِ سوٗزُن پنُن مس، یُس قۭمتی چھُ آسان۔ دوٚپنس، اتھ بنٲیزیو رز، بنٲیزیو۔ کٲنٛسہِ گُرِس ما آسہِ لاکم ضروٗرت، لاکمہِ لٲگۍزیو میون مس ڈوٗر بنٲیِتھ امیر المومنین۔ ژٕ چھکھ پننِس سۄنہٕ وسس کھوژان، ژٕ چھکھ پننہِ واجہِ کھوژان، ژٕ چھکھ پننِس معموٗلی چیٖزس کھوژان، اتھ چھُنہٕ کانٛہہ قۭمتھ در دربارِ حضرت اللہ جل شانہ و جل ذکرہ۔ از چھِ انتظارس یہِ مسجد شریف۔ اگر ژٕ خرچاوکھ، ژےٚ کیٛاہ میلی؟ من تصدق، ییٚمۍ خرچو، فرمو نبی رحمتن صلی اللہ علیہ، بعدل تمرة، اوٚڑ کھٔزٕر یا کھٔزٕر خرچون فی سبیل اللہ من کسب طیب۔ مگر یہِ خرچاوُن گوٚژھ آسُن کمہِ منٛز؟ پاک مال اندر۔ یہِ گوٚژھ نہٕ آسُن پھُکی مال منٛز کینٛہہ، یہِ گوٚژھ نہٕ آسُن چرسہٕ منٛز کینٛہہ۔ ہاں، أکِس جایہِ روٚٹُکھ نا یپٲری علاقس، یُتھُے بنگہِ پیٚیہِ ریٹ، دوٚپنس، ہے، یہِ تھٲیتو یِتھٕے پٲٹھۍ، یہِ چھِ مسجد ڈوٗر، یہِ چھِ بنگہِ ڈوٗر، یہِ چھُ مسجد خٲطرٕ تھوٚومُت۔ انا للہ و انا الیہ۔ مےٚ دوٚپُس، کھالن نہٕ پانٛژھ پور مسجدن، اتہِ کیٛاہ کرن؟ ییٚلہِ بنگہِ ڈوٗر تہِ مسجدنٕے رٔٹۍ، ییٚلہِ پھُکی ڈوٗر تہِ مسجدنٕے رٔٹۍ، گژھِ نہٕ مسجدن پور، اتہِ کیٛاہ گژھِ؟ مگر یِمن مسجدن اندر پتہٕ نٮ۪ماز تہِ کوٚت چھِ کھسان، سُہ چھُ زانان ذاتِ ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ۔ ییٚتہِ وۄنۍ رٹن وٲلۍ تہِ یِتھی آسن، نٮ۪ماز پرناون وٲلۍ تہِ یِتھی آسن، پرن وٲلۍ تہِ یِتھی آسن، یہِ گوٚژھ آسُن من کسب طیب، پاک مال اندر۔ اللہ تعالیٰ چھُنہٕ پاکہٕ ورٲے قبوٗل کران۔ سُہ چھُ قبوٗل کران پاک مال، طیب مال، یُس خوٗن پسیٖنے کی کمائی آسہِ، یُس بلڈ منی آسہِ۔ سُہ گوٚژھ نہٕ آسُن لوٗٹھ کھسوٹُک مال، سُہ گوٚژھ نہٕ آسُن دھوکہٕ بٲزی ہُنٛد مال، سُہ گوٚژھ نہٕ آسُن دغا بٲزی ہُنٛد مال۔ اتھ چھُ قبوٗل کران پروردگار پننِس دٔچھنِس دستِ مبارکس اندر۔ سُہ چھُ تٔمۍ سُنٛد شایانِ شان۔ سُہ چھُ تٔمۍ سُنٛد شایانِ شان۔ پننِس دٔچھنِس دستِ مبارکس اندر قبوٗل کران پروردگار۔ ثم یربیہا، امہِ پتہٕ چھُ اتھ پرورش کران پروردگار۔ اتھ کھٔزرس، اتھ 1 رۄپیہِ، اتھ 10 رۄپیہِ، اتھ 50 رۄپیہِ، اتھ چھُ پننِس دٔچھنِس دستِ مبارکس اندر قبوٗل کران پروردگار۔ امہِ پتہٕ پرورش کران تِتھٕے پٲٹھۍ، یِتھ پٲٹھۍ تۄہہِ اندر کانٛہہ زمیٖندار، گُپن رچھن وول، تیٖر رچھن وول پننِس گُپنس چھُ پرورش، حتیٰ تکون کمثل الجبل، تیوٗت چھُ بناوان اتھ کھٔزرس، اتھ کھٔزرس چھُ تیٖژ پرورش کران پروردگار، یہِ چھُ بنان پہاڑس برابر۔ بفرمودِ محمد رسول اللہ صلی اللہ علیہ۔ اکھ گوٚو، مےٚ کریو پٔتمہِ لٹہِ تہِ بیان، جے کے بینک کرِ اعلان، تُہۍ أنِو یوٗرۍ، بہٕ دِمو ڈبل کٔرِتھ ؤریَس منٛزٕے۔ سورُے حسن پوٗرۍ سۭتۍ اوٗرۍ۔ دَپہِ نہ حظ، ؤریَس منٛزٕے ڈبل، فی الحال دِمو اوٗرۍ دٲرِتھ ؤریَس۔ ہاں؟ فی الحال کرو ؤری یُکنُے، پتہٕ چھُ سہلٕے، مسجد ہٮ۪کو نَیہِ ؤری تہِ پور کھٲلِتھ۔ یَتھ نہ چھُنہٕ پرواے، یَتھ کوٚت گژھِ۔ گرس اگر یِتھ پٲٹھۍ آسٮ۪س اَڑووٚتھٕے پَش، ہاں؟ تٮ۪مبرِ لگہِ نہٕ زانٛہہ، بیٚیہِ نہٕ اتھ معاملس اندر أکسٕے زنٛگہِ پٮ۪ٹھ روزِ، یوٚتس تام نہٕ مےٚ مکانس برابر پَش۔ مٔزوٗرس دی نہٕ، چھانس دی نہٕ، أکِس دۄہس لڑٲے چھِ گژھان۔ ہے، میون مکان ترٛووتھا یِتھٕے پٲٹھۍ، ژٕ گوٚوُکھ بیٚیِس پَش کرنہِ، ادٕ مسجد روٗزتن یِتھٕے پٲٹھۍ۔ نہ حظ، نَیہِ رٮ۪تہٕ یی زِ، تیٖتِس کالس چھُے نہٕ اَسہِ حسن پورِ کٮ۪ن طاقتا، ؤسۍتن مسجد آب، گٔژھتن لٔکٕر خراب، گٔژھتن میٹِنگ خراب، گرا اگر أکسٕے کمرس روٗد وسٮ۪س۔ گرٕ واجٮ۪ن دِسا گرِ بیہنہٕ؟ أمۍ سے لوٗر لاگن، گرٕ واجٮ۪ن کتہِ دِیس گرِ بیہنہٕ؟ دپٮ۪س، یتھ کر پَش جلدی، آب چھُ وسان۔ ہاں؟ مگر مسجد ما چھُ لوٗر لاگن وولا کانٛہہ؟ ییٚتہِ ما چھُ لوٗر؟ مگر اکھ دۄہ واتہِ، ییٚلہِ أمِس لوٗر لاگہِ پروردگار۔ یہِ مسجد تھایاتھا یِتھٕے پٲٹھۍ؟ پانہٕ اوسُکھ پھیران، دپان اوسُکھ، مسجد چھُنہٕ پرواے۔ پرٛژھ گٲر آسی در دربارِ حضرت اللہ جل شانہ و جل ذکرہ۔ اگر جے کے بینک کر اعلان، تتھ چھُ اَسہِ پژھ۔ یِم دِن کیٛاہ کٔرِتھ؟ ڈبل کٔرِتھ۔ مگر رۄب دپان، بہٕ دِمے دۄگنہٕ کٔرِتھ، ژٕ اَن تہٕ 1 رۄپے۔ اتھ کرے 10 در دُنیا، 1000 در آخرت۔ مگر کٔمِس چھِ پژھ تہِ کینٛہہ؟ دپان، نہ حظ، وَلہٕ حظ، پوٚزُے چھُ، مگر فی الحال چھِ نَمَے 10 رۄپیہِ چندس۔ فی الحال گٔے نَمنٕے رٲچھ کرٕنۍ، تتیُک وٕچھو تتے پتہٕ۔ یہِ چھُ ژےٚ تہٕ مےٚ یقیٖن، یہِ چھُ ژےٚ تہٕ مےٚ اتھ معاملس اندر ایمان۔ بہٕ اوسُس راتھ تہِ ونان أکِس جایہِ، وۄنۍ گژھِ یہِ تیزٕے۔ أسۍ چھِ اکثر دپان، نہ حظ، مُسلمانن کیٛاہ گوٚو؟ أسۍ حظ چھِ مُسلمان کٔرِکھ کمزور، مُسلمانن گٔے کمزوری، ناتوٲنی۔ مگر مےٚ وَن تہٕ، اَسہِ ہے کوٚرمُت اسلام پننِس گرس اندر چھُ دوٚیمِس درجس۔ اَسہِ چھُنہ اسلام پننیو اتھو دوٚیمِس درجس۔ گۄڈٕنیُک درجہٕ کٔمِس چھُکھ ژٕ دِوان؟ تَلہٕ سا مےٚ دِ نظر۔ اولاد چھُے ژےٚ گرِ، گۄڈٕنیُک درجہٕ کتھ؟ تَلہٕ سا دَپُس، یہِ چھُے قٲبِل بچہٕ، یہِ ترٛاوُن دارالعلوم، ترٛاوِ ہا نا؟ گۄڈٕنیُک درجہٕ گوٚو ڈاکٹری۔ نیٖٹس گوٚو فیلٕے، توٚر نہٕ کینٛہہ۔ وَلہٕ حظ، تیٚلہِ وٕچھو JEE دی اگر توٚر۔ اگر نہٕ اَتہِ تہِ توٚر کِہیٖنۍ، تیٚلہِ دَپوس، وۄنۍ بَناوُن تیٚلہِ ریڈیولوجسٹ بَناوُن، ہاں، فلٲنۍ چیٖز بَناوُن، فلٲنۍ چیٖز بَناوُن۔ کَروس اَتھ پٮ۪ٹھ محنت۔ ٲٹھمہِ گوٚو فیل، ٲٹھمہِ گوٚو، دِیُن درسگاہَس منٛز دٲرِتھ، یہِ پَرِ اَتے، یہِ پَرِ، یہِ تہِ سُدھریو نہٕ کینٛہہ، دوٚیِم درجہٕ دیُتمُت اِسلامَس۔ اسلامس دوٚیِم درجہٕ سٲنِس گرس اندر، مُسلمان مولوی سٕنٛدِس گرس اندر، واز پرن وٲلۍ سٕنٛدِس گرس اندر دوٚیِم درجہٕ اسلامس۔ گۄڈٕنیُک درجہٕ چھُنہٕ اسلامس کینٛہہ، گۄڈٕنیُک درجہٕ چھُ بدلنٕے چیٖز۔ خاندر آسہِ، خاندرس پٮ۪ٹھ چھا اسلامس گۄڈٕنیُک درجہٕ؟ دوٚیِم درجہٕ، ترٛیٚیِم درجہٕ، یہِ چھُ نٮ۪برٕے۔ اتہِ چھُے نٮ۪برٕے اسلام، دپان نہ، ییٚتہِ چھس نہٕ جاے تامتھ۔ اتہِ چھُے نہٕ پرٛژھنہٕ یِوان، کورِ چھُ خاندر کرُن، کتہِ کرو؟ اسلامن چھا ووٚنمُت کتہِ کرو؟ ووٚنمُت چھُنہٕ نا، اسلامن چھُ ووٚنمُت کتہِ کرکھ کورِ خاندر، کتہِ کرکھ نیٚچوِس خاندر، کِتھ پٲٹھۍ کرکھ خاندر؟ وۄنۍ تھٲیکھ ژٕ 12 بجہِ ہٕنٛدِس آفتابس أچھ ٹُیِتھ، پتہٕ دپکھ نہ حظ انہِ گٔٹ، یہِ چھُ تٔمۍ سٕے کوٹھس انہِ گٔٹ، ییٚمۍ 12 بجہِ ہٕنٛدِس آفتابس أچھ تھایہِ۔ نتہٕ چھُ اسلام کمپلیٖٹ وے آف لایف، یہِ چھُ أسۍ تھٔکۍ تھٔکۍ ونان پیٖڑٮ۪ن پٮ۪ٹھ، أسۍ چھِ تھکان ونان ونان، مگر پانس چھُنہٕ یقیٖنا کینٛہہ، یہِ چھُ پٔزۍ پٲٹھۍ کمپلیٖٹ وے آف۔ تتہِ دپان نہ حظ، وۄنۍ کورِ ہُنٛد خاندر اوس، اتہِ ما چلہِ ہا اسلام؟ ییٚلہِ اسلام گوٚو کمپلیٖٹ وے آف لایف، کورِ خاندرس چھا تیٚلہِ بدلٕے؟ نیٚچوۍ خاندرس گوٚوا بدلٕے اسلام؟ تتہِ گوٚوا غٲرن ہُنٛدُے طریٖقہٕ کمپلیٖٹ تہٕ نبی سُنٛد طریٖقہٕ گوٚو سیکنڈری؟ انا للہ و انا الیہ۔ راجعون۔ تِتھٕے پٲٹھۍ چھِ مسجد تھٲومٕژ دوٚیمِس درجس، گۄڈٕنِکِس درجس گوٚو بدلٕے۔ گۄڈٕنِکِس درجس گوٚو، گۄڈٕنیُک درجہٕ دِیِو اسلامس، گۄڈٕنیُک نمبر دِیِو اسلامس۔ خاندر آسہِ کورِ کرُن تہٕ دیندارس گوٚو ژوٗرِم درجہٕ۔ گۄڈٕنیُک درجہٕ گوٚو، اگر ڈاکٹرٕے میلہِ ہا مولوی صٲب، سۄ گٔیے زیادٕ اصل۔ ہاں؟ وۄنۍ اگر نہٕ ڈاکٹر، توتہِ گوٚژھ توتہِ مُلٲزِم آسُن، توتہِ گوٚژھ ماسٹرٕے واسٹرٕے آسُن۔ دیندار دپان، نہ حظ، پتہٕ کیٛاہ گژھٮ۪س اتہِ؟ اتہِ کیٛاہ؟ وٕچھِو، یہِ چھُ اَسہِ اتھو پننیو ژھُنمُت دوٚیمِس درجس۔ ژٕ چھُکھ لُکن کھالان، نہ حظ، اسلامس دِتُکھ دوٚیِم درجہٕ۔ لُکن کتھ چھُکھ کھالان؟ ژےٚ کتھ چھُے پننِس گرس اندر گۄڈٕنیُک درجہٕ اسلامس؟ ژےٚ کُس گۄڈٕنیُک درجہٕ دیُتُتھ اتھ؟ بہرحال، مسجد چھِ تعمیٖر کرٕنۍ، مسجد گژھِ تعمیٖر۔ تۄہہِ آسہِ نہٕ کُنہِ جایہِ وٕچھمُت مسجد روٗز یِتھٕے پٲٹھۍ۔ مسجد چھِ تعمیٖر گژھان، یِمن چھُ تعمیٖر کران من آمن باللہ والیوم الآخر۔ یِمن رۄبس پٮ۪ٹھ ایٖمان، یِمن ٲخرت کِس دۄہس پٮ۪ٹھ، تِم چھِ کران مسجد تعمیٖر۔ مسجد روزِ نہٕ یِتھٕے پٲٹھۍ کینٛہہ، مگر تۄہہِ چھِ پرٛژھگٲر در دربارِ حضرت اللہ جل شانہ و جل ذکرہ۔ ییٚمہِ ساتن سیدنا بن عبدالرحمن بن سمرہ رضی اللہ تعالیٰ عنہ کرن بیان، ییٚلہِ جیش عسریٰ لوٚگ، ییٚمہِ ساتن جنگٕچ تیٲری کٔر محمد رسول اللہ، 1000 دینار، 1000 دینار ترٛوو پننیو نرِو کِنۍ، پننیو آستینو کِنۍ عثمان رضی اللہ تعالیٰ عنہ۔ بار بار چھُ تھوٚد تُلان تہٕ واپس ترٛاوان، تھوٚد تُلان تہٕ واپس ترٛاوان محمد رسول اللہ صلی اللہ علیہ۔ پوزیشن آسہِ ہا تِژھٕے، ہاں؟ اکھ اکھ دینار آسہِ ہا ضروٗرت، اکھ اکھ دینار آسہِ ہا امپارٹنٹ، أکِس أکِس دینارس آسہِ ہا قدر۔ وۄنۍ ییٚلہِ 1000 دینار آو، اتھ چھُ تھوٚد تُلان تہٕ واپس ترٛاوان محمد۔ ییٚلہِ مولوی صٲبس 2 لچھ آسن قرضہٕ مٔشیٖد، پتہٕ دِیَس 10,000 کانٛہہ، ہاں، یہِ چھُ گٔنٛزراوان بیٚیہِ تہٕ بیٚیہِ، کاہ ساس ما نیرن، ہاں؟ وُنہِ یِم وٕگراے کرن وول، وٕگراے کرنہِ، مولوی صٲبس وٕگراے کرٕنۍ، ہاں؟ مگر حسن پور کٮ۪ن گژھِ نہٕ یہِ چیٖز خیال کینٛہہ، مولوی صٲبس ما چھُ وٕگراے گژھان، ہے، ٹیٖنٕکۍ پونٛسہٕ کتہِ تھٲیِتھ؟ ہاں؟ پٮ۪ٹھٕ چھُ مولوی صٲب واز پران یجبیٲرۍ کِنۍ۔ اتہِ اگر روٚٹ کٲنٛسہِ، دپوس، مولوی، مسجد چھے وُنہِ پرے، تُہۍ کیٛاہ جواب دِیِو؟ قرضہٕ والو انکھ مسجد انشاءاللہ۔ أسۍ چھِ کمٕے افراد، أسۍ چھِنہٕ زیادٕ کینٛہہ۔ البتہ کمٕے کرو ہمت انشاءاللہ۔ توتہِ کرو یہِ قرضہٕ پوٗرٕ انشاءاللہ۔ کروا انشاءاللہ؟ اتھ چھُ گٔنٛزراوان محمد عربی صلی اللہ علیہ۔ اما زبانِ مبارکس پٮ۪ٹھ آیہِ تواریٖخی الفاظ۔ تواریٖخی الفاظ آیہِ زبانِ مبارکس پٮ۪ٹھ۔ ما ضر عثمان ما عمل بعد اليوم۔ اے عثمان، یہِ خۄش گژھی تہِ کر، أزکہِ پٮ۪ٹھ کری نہٕ ماخذٕے پروردگار۔ أزکہِ پٮ۪ٹھ رٹی نہٕ پروردگار، یہِ خۄش گژھی کانٛہہ عمل واتنایی نہٕ ضرر، اے عثمان۔ ادٕ کٔشیٖرِ ہُنٛد چھُس نہٕ وُنہِ بخشانٕے۔ انجینئر علی مرزا چھُنہٕ وُنہِ یَلہٕ ترٛاوان۔ انا للہ و انا الیہ راجعون۔ کٔشیٖرِ ہُنٛد ڈیمیج ہیز بین ڈن وول چھُنہٕ از تام تہِ ترٛاوان۔ یہِ چھُس کُس کران بیان؟ محمد عربی صلی اللہ علیہ وسلم۔ سنن ترمذی کہِ حوالہٕ حدیث مبارک، ناصر الدین البانیَن صحیح دیُتمُت قرار۔ یہِ خۄش گژھی تہِ کر، یا أزکہِ پٮ۪ٹھ واتنایی نہٕ کٕہٕنۍ عمل ضرر ژےٚ، اے عثمان رضی اللہ تعالیٰ۔ 1000 دینار دیُتُن دربارِ رسول اللہ صلی اللہ علیہ وسلم۔ ییٚتہِ چھِ ساسہٕ بٔدۍ واقعہ تواریٖخس اندر، ییٚتہِ صحابو پنُن سورُے چھُ قربان کوٚرمُت، پنُن مال چھُ اوٚنمُت، پنٕنۍ دولت چھِ أنمٕتۍ، پنٕنۍ اولاد چھِ أنمٕتۍ در خدمت رسول اللہ صلی اللہ علیہ وسلم۔ از چھُ باغن، انشاءاللہ کرِ باغن برکت انشاءاللہ پروردگار۔ کُس کُس کران ارادٕ مسجد کھالو پش؟ باغن کرٮ۪کھ برکت پروردگار۔ وٕچھ وۄنۍ تُلن سٲری اتھٕ۔ باغن کرٮ۪کھ برکت پروردگار، تِم تُلن اتھٕ تھوٚد۔ تِم تُلن اتھٕ تھوٚد، یِم دپن باغن گژھِ برکت انشاءاللہ۔ ہے، باغن چھُوا برکت منٛگان کِنہٕ کِہیٖنۍ نہٕ؟ تَلہٕ سا اتھٕ تُلِو تھوٚد۔ دان زٔمیٖن چھا؟ دان زٔمیٖنس تہِ کرِ برکت انشاءاللہ۔ اللہ تعالیٰ کرِ اتھ تہِ زیادٕ زیادٕ انشاءاللہ۔ اگر 11 کوینٹل ٲسِس نیران، وۄنۍ نیرنس 12 کوینٹل انشاءاللہ۔ برکت کرِ پروردگار، مگر تُہۍ بٔنِو اللہ تعالیٰ سٕنٛدِ دربار منٛگن وٲلۍ، دِنہٕ وٲلۍ، تٔمِس سۭتۍ کرو انشاءاللہ، تٔمِس سۭتۍ کرو انشاءاللہ پٔزۍ پٲٹھۍ وعدٕ۔ سُہ چھُ انشاءاللہ سوزن وول، سُہ کرِ تپٲرۍ عطا، یپٲرۍ نہٕ وہمہٕ گُمان تہِ چھُ آسان۔ اچھا، ابو ہریرہ کرن بیان رضی اللہ تعالیٰ عنہ، دپان بیان کوٚر محمد رسول اللہ صلی اللہ علیہ، شخص اکھ چھُ جنگل مٔنٛزۍ گُزران، جنگلہٕ مٔنٛزۍ چھُ أمِس گُزر گژھان۔ یہِ چھُ پکان، اما اوٚبرا کھوٚت واریاہ زیادٕ کرٛہُن، اوٚبُر کھوٚت واریاہ زیادٕ کرٛہُن۔ یہِ چھُ دپان، بہٕ پکہٕ تیزٕے، اوٚبُر چھُ، روٗد لاگہِ۔ مگر اوٚبرٕ اندر آیہِ آواز، اس کے حدیقۃ الفلاں، گژھ ہے اوٚبرا، فلٲنۍ سُنٛد باغ کر تان، فلٲنۍ سُنٛد باغ کر سیراب۔ مسلم کہِ حوالہٕ حدیث مبارک، راوی حدیث ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ دپان، ییٚلہِ مےٚ یہِ آواز بوٗز، اوٚبرٕ اندر گٔے آواز، فلٲنۍ سُنٛد باغ کر سیراب۔ بہٕ رُکیوس۔ مےٚ دوٚپ، منظر چھُ کیٛاہ تام ہاوُن ذاتِ ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ۔ ییٚلہِ پژھ آسہِ، ییٚلہِ یقیٖن آسہِ، ییٚلہِ ایٖمان آسہِ، ییٚلہِ توکل آسہِ، تیٚلہِ چھُ پروردگار تپٲرۍ ہاوان، ومن یتق اللہ یجعل لہ مخرجا ویرزقہ من حیث لا یحتسب۔ تپٲرۍ سُہ سوزان یپٲرۍ نہٕ وہمہٕ گُمانٕے آسہِ، مگر ژٕ بن توکل کرن وول بذاتِ ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ۔ بہٕ رُکیوس، بٲرِش لٲگِن واریاہ زیادٕ، سٮ۪ٹھاہ بٲرِش لٲجِن۔ یہِ آب گوٚو أکِس نہرِ اندر جمع، أکِس نالہِ اندر جمع۔ یہِ چھُ پکان۔ اما بُتھِ وُچھ مےٚ زمیٖندارا لِونہِ چونچا ہٮ۪تھ اتھ آبس پننِس باغس کُن جاے دِوان۔ ییٚلہِ مےٚ یہِ وُچھ جاے دِوان، مےٚ ووٚننس، ما اسمک؟ اے آب برن والہِ، ژےٚ کیٛاہ ناو؟ ژےٚ کیٛاہ ناو؟ ژٕ چھُکھ باغس آب بران، ژےٚ کیٛاہ ناو؟ ژےٚ کیٛاہ اسمِ شریف؟ أمۍ ووٚن سُے ناو، یُس ناو مےٚ اوٚبرٕ اندر بوزیو، اس کے حدیقۃ الفلاں۔ ییٚلہِ مےٚ أمۍ ناو ووٚن، مےٚ دوٚپمَس، ہے، باغس آب برن والہِ، مےٚ وَن ژےٚ کیٛاہ اعمال؟ ژٕ کم عملہٕ کران؟ ژٕ کیٛاہ اعمال انان بجا؟ مےٚ تہِ کر تہٕ تِمن اعمالن ہٕنٛز زان۔ مےٚ دِ تہٕ خبر تِمن اعمالن ہٕنٛز۔ أمۍ دوٚپ، ژٕ کیٛازِ مےٚ یہِ پرٛژھان؟ ژٕ کیٛازِ مےٚ یہِ ونان؟ ژٕ کیٛازِ مےٚ یہِ اتھ معاملس اندر پرٛژھان؟ مےٚ دوٚپمس، سورُے واقعہ، یہِ مےٚ واقعہ پیش آو۔ أمۍ دوٚپ، ییٚلہِ مےٚ ژےٚ یہِ ووٚنُتھ، وَلہٕ بہٕ وَنَے، بہٕ کیٛاہ چھُس عملہٕ، بہٕ کیٛاہ اعمال چھُس کران۔ یہِ مےٚ باغہٕ اندر نیران، یہِ مےٚ باغہٕ اندر نیران، تتھ چھُس بہٕ ترٛےٚ حصہٕ کران۔ تتھ چھُس بہٕ کران کٔژ حصہٕ؟ ترٛےٚ حصہٕ کران۔ اکھ حصہٕ چھُس بہٕ باغس واپس لاگان، اکھ حصہٕ چھُس بہٕ واپس لاگان باغس دوا پٲشی، آب پٲشی، باقٕے معاملہٕ۔ دوٚیِم حصہٕ چھُ کھٮ۪وان انا و عیالی، بہٕ تہٕ میون عیال۔ ترٛیٚیِم حصہٕ چھُ بہٕ کران، ترٛیٚیِم حصہٕ یُس چھُ بچان، سُہ چھُس خرچاوان فی سبیل اللہ۔ کٔمۍ کوٚر یہِ آز؟ کُس چھُ یہِ کران؟ اوے چھُ بٔنِتھ کٔرِتھ تہِ کُنہِ ساتہٕ نوٚبُن کران ذاتِ ذوالجلال حضرت اللہ۔ اسہِ بچٲیِن پروردگار، سانٮ۪ن باغاتن کٔرِن برکت پروردگار، سٲنِس زراعتس کٔرِن برکت پروردگار۔ آمین یا رب العالمین۔ یہِ چھُ نیٖرمٕتِس ترٛےٚ حصہٕ کران، خرچاوان فی سبیل اللہ۔ اور اوے چھُ میٲنِس باغس غیبی طور برکت کران پروردگار، غیبی طور آب پٲشی کران پروردگار، غیبی طور سوزان پروردگار۔ یہِ چھُ تیٚلے مُمکِن، یہِ چھُ تیٚلے مُمکِن ییٚلہِ ژےٚ تہٕ مےٚ تہِ آسہِ پژھ۔ پٔزۍ پٲٹھۍ چھُ خرچاونس زیادٕ بڑاوان پروردگار، پٔزۍ پٲٹھۍ زیادٕ سوزان پروردگار۔ اوے ییٚلہِ صحابن اوس کانٛہہ یِوان دروازس پٮ۪ٹھ، خٲلۍ ٲسۍ نہٕ کڑان۔ وَأَمَّا السَّائِلَ فَلَا تَقْهَرْ۔ ییٚلہِ حض سٲیِل یی، دَکہٕ نہ حض دیٖزٮ۪س یا رسول اللہ صلی اللہ علیہ۔ یہِ چھِ تعلیٖم۔ مگر ژےٚ تہٕ مےٚ چھِ تعلیٖم بدلٕے رٔٹمٕژ۔ ژےٚ تہٕ مےٚ چھُ فلسفہٕ بدلٕے پوٚرمُت۔ ژےٚ تہٕ مےٚ چھُ اتھ معاملس اندر بدل مینن بان تہٕ تولن بان۔ اسہِ ییٚلہِ صُبحٲے دُکانس پٮ۪ٹھ کانٛہہ یِوان، ہے، مےٚ دِ تہٕ فی سبیل اللہ۔ دُکاندار چھُس دپان، مےٚ چھُ وُنہِ دٔسلاب کرنَے، مےٚ چھُ وُنہِ دٔسلاب۔ کٲشِر پٲٹھۍ دپان، یِہوٚے ما کرِ وۄنۍ دٔسلاب گۄڈٕنٮ۪تھ، پتہٕ دِمس اَمے منٛز 1 رۄپے۔ یہِ چھِ سٲنۍ حالات۔ دپان، کالکِس گوٚژھ نہٕ کٲنٛٹہٕ تھوٚد وۄتھُن، سۄ چھِ وۄنۍ بنڈل برابر، سۄ چھِ بنڈل برابر، تتھ گوٚژھ نہٕ وۄتھُن کینٛہہ۔ وُنہِ چھُ دٔسلاب کران، پتہٕ پامہٕ یی زِ، اہاں، پتہٕ کتہِ یی سُہ، تٔمِس ہے باقٕے کامہِ چھِ۔ سُہ یِیا پتہٕ ژےٚ واپس وۄنۍ۔ سُہ واتہِ حسن پوٗر، پتہٕ یی حسن پوٗر واپس، کیازِ مےٚ چھُ ہُتٮ۪ن قرضے روٗدمُت بقایا۔ یہِ چھِ سٲنۍ حالات خرچاونس متعلق۔ یہِ چھُ سون نظریہ بنومُت خرچاونس خٲطرٕ۔ أسۍ چھِنہٕ وۄنۍ تمہِ انداز بنیمٕتۍ دِنہٕ وٲلۍ۔ اوے چھُ دۄہ کھۄتہٕ دۄہ برکتن کمی گژھان، اوے چھُ دۄہ کھۄتہٕ دۄہ برکت کم گژھان۔ اللہ تعالیٰ کٔرِنو تۄہہِ تہِ دیٖن دُنیا آباد، اسہِ تہِ دِیِن دُنیا آباد، تۄہہِ تہِ بڑٲونو پروردگار، نعم البدل کٔرنو عطا پروردگار، یتھ دُنیاہس اندر تہِ، ٲخرتس اندر تہِ کٔرنو پروردگار عطا۔ اللہ تعالیٰ کٔرِن سون دیٖن دُنیا آباد۔ پروردگارا، پننہِ ڈیرٕ کر سیر، پنُن سورُے مہ تھاو کٲنٛسہِ سۭتۍ محتاج۔ پروردگار عالمیٖن، چانہِ دربار چھِ کران زارٕ پار، علماء حقن کر پنٕنۍ رٲچھ۔ پروردگار عالمیٖن، سٲنۍ علماء کرام یِم جیلن، تِم کرُکھ سٲری آزاد۔ محترم مولانا مشتاق احمد ویری صٲب کرُن آزاد، باقٕے تمام یِم تہِ علماء کرام تِم سٲری کرُکھ آزاد۔ یِم اتھ معاملس اندر باقٕے تِمن کٔرِن پنٕنۍ رٲچھ پروردگار، پنٕنۍ حفاظت پروردگار۔ أقول قولي هذا، أستغفر الله لي ولكم ولسائر المسلمين۔ آمين يا رب العالمين۔ السلام عليكم ورحمة الله وبركاته۔